صحابہ کرامو منٛز ہر فرد، کینٛژن ہُنٛد ناو ہیوٚت رسول رحمتو صراحتاً، کینٛژن ہُنٛد ناو آو نہٕ ہٮ۪نہٕ، مگر سٲری چھِ علی العموم، سٲری چھِ جنتی۔ کٲنٛسہِ ہٕنٛدِس جنتی آسنس چھُنہٕ شک کرُن۔ یتھ جایہِ کرٕ بہٕ تۄہہِ نۄقطہٕ اکھ عرض۔ کینٛہہ رٮ۪تھ برونٛٹھ گوٚوُس بہٕ أکِس جایہِ پروگرامس۔ بہٕ چھُس بار بار نوجوانن کران عرض، ییٚلہِ تۄہہِ دیٖن پرُن تہِ آسِوٕ، تیٚلہِ گژھِ کِتاب مُکمل پرٕنۍ۔ بیٚیہِ گژھِ کِتاب سۄ پرٕنۍ، یۄس کِتاب تۄہہِ کُنہِ مقصدس واتنایہِ۔ یۄس کِتاب ژےٚ ییٚمہِ نوعیتُک درس دِیی، ژےٚ چھُے مٲلۍ سُنٛد احترام دِلس منٛز، ژےٚ چھے أمۍ سٕنٛز تعظیٖم، ژٕ چھُکھ أمِس وۄتھنس تہِ وٕچھان آسان، بیٚہنس تہِ وٕچھان آسان۔ کٔمۍ تام لیٚچھ چٲنِس مٲلۍ سٕنٛز بایوگرافی۔ ییٚلہِ سۄ کِتاب مارکیٹس آیہِ، ژےٚ تہِ ہیٚژٕتھ سۄ۔ اچھا، ژےٚ لٲجِتھ سۄ کِتاب پرنہِ، ژٕ ووتُکھ یتھ نتیٖجس، وۄنۍ چھُکھ ژٕ مٲلِس سلام کرنہٕ خٲطرٕ تیار، ژٕ چھُکھ نہٕ أمِس محبتہٕ سان وٕچھنہٕ خٲطرٕ تیار۔ ارے بھائی، یہِ کَمہِ چیٖزُک نتیٖجہٕ یۄس ژےٚ ہُہ کِتاب؟ راتھ تام ٲسٕتھ نہٕ ژےٚ یہِ کِتاب پٔرمٕژ کینٛہہ، مگر مٲلِس اوسُکھ ژٕ بھرپوٗر احترام دِوان۔ مےٚ وَن، یہِ کِتاب پٔرِتھ میلیو یہِ ژےٚ فٲیدٕ کِنہٕ نۄقصان؟ لیکن یہ ایک بہت بڑے کارِ خیر سے محروم ہو۔ یِتھَے کٲٹھۍ راتھ تام اوسُکھ ژٕ اَن پَڑھن نِش بوزان، مٲلِس ماجہِ نِش بوزان، مجلسن منٛز بوزان، صحابہ کرام ہُنٛد احترام چھُ دِلس منٛز تھاوان۔ آز گوٚکھ ژٕ مارکیٹ، ژےٚ نِتھ کِتاب تَتہِ۔ سۄ کِتاب پٔرِتھ چھُکھ ژٕ صحابہ کرامن مُتعلق دِلس اندر بدگُمٲنی تھاوان، ہُہ تہِ چھُنہٕ سیوٚد، یہِ تہِ چھُنہٕ۔ چون سُہ دور اوس بہتر، یتھ منٛز ژےٚ اَن پَڑھن نِش بوٗزُتھ، احترام اوسُے ژےٚ برقرار۔ آز وٕچھُتھ ژےٚ صاحبِ قلمہٕ سٕنٛز کِتاب، چٲنِس دِلس منٛز ژاو صحابہ کرامن ہٕنٛز نفرت، آپ کا ایمان برباد۔ کیازِ یِم چھِنہٕ معموٗلی لُکھ کینٛہہ، یِمن کٔر تربیت محمد عربی علیہ الصلوۃ۔ یا تہٕ ؤنِکھ ژٕ حضوٗرن ہٕنٛز تربیت چھِ ناکام تہٕ نامراد سپدِمٕژ، العیاذ باللہ۔ کہہ نہیں سکتے ہیں۔ ارے بھائی، ان سے غلطی ہو چکی ہے، اللہ نے معاف کیا ہے، لیکن نوجوان چھِ دپان، نہ حض، مےٚ پٔر حدیث کِتاب، ٹھیٖک، تتھ منٛز کیٛاہ چھُ مسلہٕ؟ حدیث پاکس منٛز چھُ رسول رحمت علیہ الصلوۃ والسلام مکہ شریفس اندر اوس اکھ قبیلہ اکھ بنو امیہ، یِم ٲسۍ حضوٗرن ہٕنٛدِس پِتراتس منٛز یِوان، یِم ٲسۍ حضوٗرن ہٕنٛدۍ پِتٕرۍ بٲے، قریش ٲسۍ یِہِنٛدۍ پِتٕرۍ بٲے۔ یِمن اوس دۄنوَے قبیٖلن اَکُے بٕڈِبب، عبدِ مناف۔ مناف اوس اکھ بٕڈِبب، أمِس زاو اکھ نیٚچوٗ، تٔمِس زاو بیٛاکھ نیٚچوٗ، تٔمِس زاو بیٛاکھ نیٚچوٗ، یپٲرۍ زاو اکھ نیٚچوٗ، تٔمِس زاو بیٛاکھ نیٚچوٗ۔ یہِ چھُنہ اَکُے قبیٖل؟ ارے بھائی، اَکُے قبیٖل چھُنہ، مول چھُنہ اَکُے؟ یِم زٕ قبیٖل بنے، اَکہِ طرفہٕ ٲسۍ قریش، بیٚیہِ طرفہٕ ٲسۍ عبدِ مناف، بیٚیہِ طرفہٕ ٲسۍ امیہ، بیٚیہِ طرفہٕ ٲسۍ باقٕے۔ یُس یہِ امیہ بن حرب یُس اوس، یِم ٲسۍ جنگجوٗ گۄڈٕ پٮ۪ٹھٕے۔ زمانۂ کفرس منٛز ٲسۍ یِمن تلوار چلاوٕنۍ بڑٕ تگان۔ یِم ٲسۍ لُکن دِوان ہٲیِتھ، اَسہِ چھا تلوار تگان چلاوٕنۍ کِنہٕ؟ مگر یِمن اوس پٔتِم دور۔ قریشِکۍ لُکھ تہِ ٲسۍ ساسہٕ بٔدۍ تِم، یِمن پٔتِم دور اوس زمانۂ کفر۔ زمانۂ کفرس اندر قریش ٲسیا، ہاشمی ٲسیا، بنو امیہ ٲسیا، بنو عدی ٲسیا، بنو حاتم ٲسیا، یِم تہِ ٲسۍ۔ تِمو ستو ساروی فردن فردن محمد رسول اللہ علیہ الصلوۃ، کیازِ تِم ٲسۍ کفر کِس زمانس منٛز۔ ییٚلہِ اللہ پاکن تِمن نعمت اسلام عطا کٔر، پتہٕ ؤنِو تِمو کیٛاہ کوٚر قربان حضوٗرن ہٕنٛدِ خٲطرٕ؟ ییٚلہِ بنو امیہٕچ یِہوٚے ظُلم و زیادتی حضوٗرو وٕچھ، حضوٗرو کٔر اَکہِ پھِرِ ناراضگی ہُنٛد اظہار، یِم بنو امیہ چھِنہٕ مےٚ سۭتۍ رٕتۍ پکان۔ یہِ چھَنہٕ غلط کتھ، انہوں نے غلط کیا ہے تو غلط کیا ہے۔ مسلہٕ چھُ یتھ موقعس اندر حضوٗرو یہِ کتھ فرمٲو، ان کا زمانہ کافرانہ زمانہ تھا۔ ییٚلہِ تِم بنو امیہ مُسلمان بنے، کیٛاہ ژٕ کرکھا یہِ پٔتمہِ زمانُک حدیث وٕنکیٚس تِمن پٮ۪ٹھ فِٹ، ییٚلہِ تِم مُسلمان چھِ؟ ییٚلہِ تِم وٕنکیٚس کیٛاہ چھِ؟ قریشِکۍ تِم لُکھ پِتراتس منٛز رشتہٕ دٲری، خوٗنُک رشتہٕ چھُ حضوٗرن سۭتۍ، یِمو حضوٗر ستٲے۔ ارے، وہ ان کا پچھلا زمانہ ہے۔ ییٚلہِ اسلام قبول کرنہٕ سۭتۍ ہر کانٛہہ لۄکُٹ بوٚڑ گۄناہ معاف چھُ، اب پچھلے زمانے کی وہ نفرت اور منافرت، سُہ ہٮ۪کو نہٕ وۄنۍ اسلٲمی دورس منٛز بیان کٔرِتھ، وہ اللہ نے معاف کیا ہے۔ نوجوان چھِ دپان، نہ حض، مےٚ پوٚر نہٕ حدیث۔ حدیثس منٛز کٔر حضوٗرو بنو امیہن سۭتۍ نفرتُک اظہار۔ مےٚ دوٚپُس، ٹھیٖک، مان لیا ہم نے، وۄنۍ کیٛاہ چھُکھ ژٕ یژھان ثٲبت کرُن؟ ژےٚ آو یا بنو امیہ ہٕنٛز دُشمنی زیادٕ سمجھ کِنہٕ حضوٗرن؟ حضوٗرن نا ژور کورِ آسا؟ حضرت فاطمہ، زینب، اُم کلثوم، رقیہ۔ مےٚ ؤنِو، یِمن منٛز چھِ زٕ کورِ تِم، یِم حضوٗرو حضرت عثمانن ہٕنٛدِس نکاحس منٛز دِژ۔ حضرت عثمان اوس خاندان اعتبار بنو امیہ۔ اگر بنو امیہ سۭتۍ نفرت کُے مسلہٕ چھُ، حضوٗر کرِ تِمن سۭتۍ رشتہٕ دٲری؟ ارے بھائی، ییٚمِس عقل آسہِ سُہ سمجھِ نا۔ نوجوان چھُ دپان، بہٕ چھُس ریسرچ کران۔ کران کتھ چیٖزس چھُس؟ حضوٗرس برونٛٹھ کنہِ چھُ بنو امیہ موٗجوٗد۔ تِمو کٔر دُشمنی، سۄ تہِ چھُ حضوٗرن برونٛٹھ کنہِ۔ تِمو کوٚر کُفر، حضوٗرن نِش چھُ سُہ تہِ برونٛٹھ کنہِ۔ لیکن جب انہی لوگوں نے اسلام قبول کیا ہے، وۄنۍ کِتھ کٔنۍ کرو تِہنٛز پٔتمہِ کتھ یاد؟ پھر یہ اسلام کہاں ہے؟ یہ تو پھر عصبیت ہے۔ حضور دونوں زمانے کو جانتے ہیں۔ حضوٗرن تہِ چھُ پننہِ زٕ کورِ دِژکھ یکے بعد دیگر کٕہٕنٛدِس نکاحس منٛز؟ اور وہ تو بنو امیہ ہے۔ حضوٗر بنے ہیہر بنو امیہٕکۍ۔ وۄنۍ یُس بنو امیہ خاندانس بُرٕ بلہٕ ونہِ، رشتہٕ دارس بُرٕ بلہٕ ونُن گوٚو رشتہٕ دار سٕنٛدِس رشتہٕ دارس۔ سُہ کٔمِس ووت تان؟ سُہ ووت نا پیغمبرس؟ دپان نوجوان، بہٕ چھُس ریسرچ کران۔ ارے بھائی، رُک جاؤ۔ یۄس کتاب ژےٚ یہِ درس چھےٚ دِوان کہِ ژٕ کرکھ بنو امیہ سۭتۍ نفرت، ژٕ کر تِمن سۭتۍ یِمن اندر کُفر اوس، جو کفر پہ مرے۔ اگر تِمن سۭتۍ اختلاف تہِ تھاو۔ لیکن بنو امیہ تِم افراد یِمن پٔتمِس زمانس اندر ٲس غلطی، لیکن اسلام میں آنے کے بعد ان کی غلطی اللہ نے معاف کی ہے۔ وۄنۍ پزِ نہٕ ژےٚ چیٚچہِ بنُن، اب روک لو۔ وۄنۍ اگر ژےٚ یہِ کِتاب درس دی، بیٚیہِ تہِ لاگہِ ژٕ بیٚیہِ نفرت کرٕنۍ، تیٚلہِ چھُ ییٚمہِ نفرتُک اثر واتان حضرت عثمانن تام، اتہِ پٮ۪ٹھ چھُ یہِ اثر واتان محمد عربی علیہ الصلوۃ۔ حضوٗرن ہُنٛد زامتُر ستاوُن، تِمن مُتعلق عیب جویی کرٕنۍ، تِمن مُتعلق نۄقطہٕ چیٖنی کرٕنۍ، یہِ چھَنہٕ زامتٕرِس عیب جویی کینٛہہ، یہِ کٕمن چھُ؟